سٲنۍ یِم زَن اَسلاف ٲسۍ، بُزرگان دیٖن ٲسۍ، یِمَن ٲسۍ وَنان چھِ اولیاء اللہ رحمت اللہ تعالیٰ، یِمَن بُزرگَن ٲس اَکھ خصوٗصیت اَکھ اَکھ صِفت اَکھ، سُہ صِفت اوس یہِ کہِ تِم ٲسۍ اَکھ أکِس ییٚلہِ تِم سَمکھان ٲسۍ، تِم ٲسۍ اَکھ أکِس وَنان مےٚ کٔرِو نصیٖحت، کیٛاہ کٔرِو مےٚ نصیٖحت. کٔشیٖرِ منٛز چھا اَسہِ منٛز چھا کانٛہہ لۄکچہِ ماجہِ ہُنٛد یُس بیٚکِس دَپہِ مےٚ کَر نصیٖحت؟ اَسہِ منٛز چھا یہِ صِفت؟ کیٛازِ چھُنہٕ؟ ییٚلہِ بہٕ دَپہٕ کٲنٛسہِ مےٚ کَر نصیٖحت، اَمیُک مطلب کیٛاہ گوٚو؟ گۄڈنیُک مطلب گوٚو یہِ کہِ بہٕ چھُس نہٕ تیوٗت تۄرٕ کٔرِتھ، یہِ چھُسا بہٕ ماننہٕ خٲطرٕ تَیار؟ بہٕ کَتہِ وَنہٕ کٲنٛسہِ مےٚ کَر نصیٖحت. دوٚیِم مَسلہٕ چھُ یہِ، ییٚلہِ یہِ کٲنٛسہِ اِنسانَس وَنہِ مےٚ کَر نصیٖحت، یہِ کیٛاہ چھُ تٔمِس اِنسانَس سَمجھان، تھوٚد اعلیٰ حظ کِنہٕ کَمتَر؟ گوٚو یہِ چھُ تٔمِس برتر سَمجھان. یہِ ٲس بُزرگانی دیٖنَن ہُنٛد صِفت کہِ تِم ٲسۍ پانَس سَمجھان ہمیشہِ نصیٖحتَس لایق محتاج، تہٕ اَمہِ پَتہٕ ٲسۍ تِم بیٚیَن وَنان اَسہِ کٔرۍتو نصیٖحت. أسۍ چھِ تَتھ اُلٹہٕ. اچھا بیٚیہِ وٕچھو تِہِنٛدۍ عمل، سُہ چھُ تۄہہِ سارنٕے وۄنۍ پَتہ، اولیاہَن بُزرگَن ہُنٛد، صالحیٖنَن ہُنٛد تِہٕنٛز عمل کیٛاہ ٲس. تَتھ اُلٹہٕ، أسۍ چھِ ژھٔری، بیٚیہِ چھِ أسۍ پانَس سَمجھان أسۍ چھِ اَکھ گوٚو کامِل، بیٛاکھ گوٚو اَکمَل، اعلیٰ تہٕ برتر. دوٚیِم، وۄنۍ چھُ بیٛاکھ اِنسان، اگر یہِ پٔزۍ پٲٹھۍ تہِ آسہِ رۄبَن نَوزمُت علمہٕ سۭتۍ، تقوا سۭتۍ، باقٕے صِفاتو سۭتۍ، توتہِ چھِ أسۍ چھِ وَنان بہٕ چھُس نہٕ کٲنٛسہِ ایٖمان اَننہٕ خٲطرٕ. یہِ گٔے کٲشِر سٕنٛز مشہوٗر کَتھ، ڈایلاگ ؤنۍتو تُہۍ نہ یِم جوانَن چھِ تۄہہِ پٲٹھۍ یاد روزان، کٲشِر سُنٛد عام یا معروٗف ڈایلاگ گوٚو بہٕ چھُس نہٕ کٲنٛسہِ ایٖمان اَننہٕ خٲطرٕ تَیار. یہِ اوس نہٕ اَسلافَن تہٕ بُزرگانہِ دیٖنَن ہُنٛد صِفت. تِم ٲسۍ دَپان سٲری لَبَن نجات مےٚ چھُ خطرٕ، اَوَے ٲسۍ تِم بیٚیَن وَنان اَسہِ کٔرۍتو، مےٚ کٔرۍتو دُعا، مےٚ کٔرۍتو نصیٖحت. وۄنۍ یُس یہِ نصیٖحت تِم ٲسۍ وَنان اَکھ أکِس اَسہِ کٔرۍتو نصیٖحت، اورٕ کیٛاہ ٲس نصیٖحت یِوان؟ نصیٖحتو آسہٕ واریاہ یِوان، مگر یۄس کِتابَن منٛز چھِ دَرٕج ساروی کھۄتہٕ زیادٕ بٔڑ نصیٖحت یا عام نصیٖحت، سۄ ٲس آسان اِتَّقُ اللہ. یہِ شخص اوس أمِس وَنان اللہ تعالیٰ سٲزِ کھوژان. تَوَے وٕچھِو تُہۍ عام پٲٹھۍ چھِ یہِ چھےٚ کَتھ ییٚتہِ تھوڑا باز لوٗکَن، باز باشعوٗر لوٗکَن نِش، کہِ ہے أمِس کٲنٛسہِ اِنسانَس مُتعلِق پَنُن چھِ أسۍ وَنان کَمٕے، یہِ چھُ اَسہِ پَیی. یہِ چھُ اَسہِ بیٛاکھ صِفت کٲشِرٮ۪ن بطورِ خاص کہِ أسۍ چھِ صِرف لوٗکَن ہٕنٛز دٔلیٖل آسان کَران، پانَس چھِنہٕ أسۍ سَنان. تَوَے چھِ أسۍ وَنان فَلٲنۍ شخص، أمِس خۄدٲیی خوفا چھُنہٕ، خۄدٲیی خوف. وۄنۍ چھِ لفظ خۄدا وَنان عٲلِم، نَسا یہِ چھُ فارسی لفظ، یہِ ما ؤنِو. چلو فِلحال یہِ خوف سَمجھاونہٕ خٲطرٕ وَنہٕ بہٕ خوفہِ اِلٲہی یا خۄدٲیی خوف نَسا چھُنہٕ أمِس. اگر سُہ آسہِ تیٚلہِ آسان أمۍ سٕنٛدۍ حالات بَدَل. تہٕ اَکھ طالبہِ علم تہِ ییٚلہِ تھوڑا سَنان چھُ، یُس زَن سٲنۍ بُزرگ ٲسۍ اَسلاف پَتھ کُنَتھ ٲسۍ، اگر أسۍ وٕچھو جِسمہٕ حِسابہٕ عام پٲٹھۍ ٲسۍ تَتہِ تِم نحیٖف تہٕ کَمزور سانہِ کھۄتہٕ. اگر أسۍ 70 کِلوٗ اَوسَتَن چھِ، تِم آسان یِہوٚے 40 کِلوٗ 50 کِلوٗ اَوسَتَن. رۄپیہِ ییٖژاہ اَسہِ آز أکِس چھےٚ، تیٖژاہ آسان أکِس شَہرَس تَتھ زَمانَس منٛز. مگر تَمہِ باوجوٗد یُس تِمَن بوٚڑ بارٕ صِفت اوس، تِم کیٛازِ گٔے دَرٕج قیامَتَس تام؟ ییٚلہِ أسۍ بوزان کٲنٛسہِ تہِ شخصہٕ سُنٛد ناو، أسۍ گژھان مجبوٗر، سٲنۍ زیوٕ گژھان ہِلنہٕ خٲطرٕ مجبوٗر. کیٛاہ رحمت اللہ، تَتھ بَجاے آسان اَسہِ آز پَنُن بٲژ بازے دَپان اگر یہِ رۄخصتٕے گژھِ ہا تہٕ رۄب کَرِ ہا رحم. ہُہ ناو وٕچھو کِتھ پٲٹھۍ رحمت اللہ علیہ، ییٚتہِ وٕچھو پَنُن کِتھ پٲٹھۍ آسان بازے شٲدیان مَناوان اگر یہِ رۄخصتٕے گژھِ. وۄنۍ بٔڑ فرق یۄس زَن بُنیاد فاوُنڈیشَن، سُہ گوٚو تِمَن اَندَر اوس تقوا، تقوا یعنی رۄبہٕ سُنٛد خوف، اَسہِ اَندَر چھُنہٕ سُہ. یِہوٚے وجہ چھِ تِہِنٛدۍ حالات ٲسۍ الگ، سٲنۍ حالات چھِ الگ. اِسلیے یِہوٚے نصیٖحت چھےٚ یَتھ آیتَس، یہِ تقوا چھُ أکِس اِنسانَس ہمیشہِ خٲطرٕ. ہے خۄدٲے خوف، یُس مےٚ اوٚتامٕے کٲشُر لفظ عرض کوٚر،